ان اکرمکم عند اللہ اتقاکم۔ اللہ تعالیٰ ہس نزدیٖک چھُ ساروی کھۄتہٕ عزت وول سُہ، ییٚمِس زندگی منٛز، ییٚمِس دِلس منٛز تقویٰ آسہِ۔ أسۍ چھِ ییٚتہِ لڑٲے کران حض، أکِس کُلِس پٮ۪ٹھ کرو برابر لڑٲے، أسۍ کِہیٖنۍ مانو نہٕ۔ اکھ اکھ ماجہِ بیٚنہِ لیکھ کڑو۔ خدایا رحم کر، رحم کر۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، ہے، مےٚ ہا وُچھ نفر اکھ، مےٚ ہا وُچھ جنتس منٛز یہِ پکان اورٕ یورٕ، مگر یہِ نہ گوٚو کُنہِ پٮ۪ٹھ جنتس، أکِس کُلِس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ أکِس کُلِس۔ بیٛاکھ رٮ۪وایت، یہِ اوس نہٕ کُل تہِ کِہیٖنۍ، یہِ ٲس اکھ لٔنٛڈ۔ کیٛاہ ٲس؟ اکھ لٔنٛڈ ٲس یہِ۔ کِتھ کٲٹھۍ؟ یُس یہِ کُل اوس نا، یہِ اوس وتہِ پٮ۪ٹھ۔ کیٛاہ اوس؟ وتہِ پٮ۪ٹھ۔ یہِ اوس لُکن دِوان اِزا۔ لُکھ ٲسۍ اپٲرۍ یِوان گژھان، امہِ سۭتۍ اوس اِزا لگان لُکن، تکلیٖف اوسُکھ لگان۔ یہِ نفر آو، دوٚپُن، ہتا یہِ کُل چھا لُکن دِوان تکلیٖف میانہِ زندگی منٛز؟ میرے ہوتے ہوئے بہٕ آسہٕ زندٕ، لُکن واتہِ تکلیٖف، مُسلمانن واتہِ تکلیٖف، یِم مومِن آسن، کلمہٕ گو چھِ، یِمن واتہِ تکلیٖف۔ أمۍ اوٚن آلہٕ، أمۍ ژھُن ژٔٹتھٕے یہِ۔ حضوٗر فرماوان کہِ اللہ تعالیٰ ہس آیہِ أہنٛز یہِ ادا ییٖژاہ پسند، دوٚپُن، أمِس گوٚو أتھۍ پٮ۪ٹھ جنت۔ لیکن جب دل ہی نہ مانے تو باتیں ہزار۔ ہم تو مائل بکرم ہے، کوئی سائل ہی نہیں، راہ دکھلائے کسے، رہروِ منزل ہی نہیں۔ او کانٛہہ چھُنہٕ یژھان وولے، او بہٕ کٔمۍ سۭتۍ دِمہٕ ہدایت، او بہٕ کٔمۍ سۭتۍ کرٕ مغفرت؟ آز چھُنہ عشرۂ مغفرت، کٔمۍ سۭتۍ کرٕ بہٕ مغفرت؟ بہٕ ڈاکوَن ژوٗرن چھُس کران مغفرت۔ ژوٗر ڈاکوٗ؟ کُس ژوٗر تہٕ ڈاکوٗ؟ رۄپیَن ہُنٛد ڈاکوٗ ہا؟ ہاں، سُے گوٚو ٲستھٕے۔ یُس ہا یہِ ڈاکہٕ آسہِ ترٛاوان سۄنَس، سُے ژوٗر ہا؟ تہٕ سُہ تہِ نہ کینٛہہ، یُس ہا اَمہِ کھۄتہٕ خطرناک ژوٗر آسہِ۔ کہِ اَکہِ ساتہٕ اوس اَکھ کفن ژوٗر۔ کیٛاہ اوس؟ کُس ژوٗر؟ کفن ژوٗر۔ یُس لُکن اوس نِوان کفنٕے ژوٗرِ۔ دفن کوٚر نا، پتہٕ ٲسۍ یِوان تِم راتھ کیُتھ۔ وٲنِج وٕچھِو تُہۍ کیٛاہ چھُ، یُس راتھ کیُتھ یِیہِ مردس قبر کھنہِ سٲرٕے، پتہٕ کڑِ کفن کڑِ نٮ۪بر رۄپیہِ ساسہٕ موٗجوٗب۔ جِگرٕ وٕچھِو کیٛاہ چھُ نفرن اوسمُت برونٛٹھ۔ اچھا، آز کرے یہِ کانٛہہ کٲم؟ یہِ آو نفرا اکھ نیکوکار گُزریو، یہِ تہِ آو، أمۍ تہِ پوٚر جنازٕ، اللہ اکبر۔ أمۍ تھوٚو یاد، یعنی دفن کتٮ۪ن کرن أمِس۔ أمِس چھُنہ راتھ کیُتھ وۄنۍ یُن پنٕنۍ کٲم کرنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ یہِ راتھ کیُتھ آو نہ وۄنۍ، یُتھُے یہِ آو، یہِ چھُ قبر کھنان۔ ییٚمہِ ساتہٕ أمۍ وۄنۍ تھپھ ہیٚژ کفنس ترٛاوٕنۍ نِنہٕ خٲطرٕ، اتہِ آیہِ آواز اکھ، فرشتن دِژ اکھ آواز۔ یُس یہِ کفن نِنہٕ وول چھُ، أمِس تہِ، ییٚمِس کفن آو نِنہٕ، ییٚمِس ژوٗر چھُ یِوان کرنہٕ، دۄنوٕنی کٔر اللہ تعالیٰ ہن بخشش۔ کیٛاہ کٔرنکھ؟ بخشش۔ معاف کوٚر پروردگارن دۄنوٕے۔ یہِ گوٚو حٲران، أمۍ کٔر ہمتٕے، دوٚپنس، ہے، کپٲری چھُکھ؟ أمِس ہا گٔے بخشش، یہِ اوس نیکوکار۔ مگر یُس یہِ نِنہٕ وول چھُ، أمِس کتھ پٮ۪ٹھ کوٚر پروردگارن معاف؟ دوٚپنس، ژےٚ چھےٚ پتہ أمِس کتھ پٮ۪ٹھ کوٚر پروردگارن معاف؟ ہاں، یِہُنٛد یہِ جنازٕ آو نہ پرنہٕ، سُہ ہا اوس پروردگارس ٹوٹھ تہٕ محبوب۔ اللہ تعالیٰ ہن ووٚن، ییٚمۍ میٲنِس أمِس ٹٲٹھِس جنازٕ پوٚر نا، چاہے سُہ کانٛہہ تہِ اوسا، تِمن تمامن آسہِ بخشش۔ تِمن منٛز اوسُکھ ژٕ تہِ اکھ، ژےٚ تہِ گوٚوُے معاف آز۔ شریعتُک حُکُم چھُ، یِم قبرٕ چھےٚ نا، قبر مہٕ کٔرِو پۄختہٕ کینٛہہ، یعنی پٮ۪ٹھٕ مہٕ تھٲیِو سیٖمٹھ قبرِ کٔرِتھ کینٛہہ، سیٖمٹھ مہٕ کٔرِو، پۄختہٕ مہٕ کٔرِو قبر کینٛہہ۔ یہِ چھُ حدیث پاک دپان، اتھ چھِ حکمت اکھ یہِ تہِ۔ کیٛاہ چھِ؟ اکھ حکمت چھِ یہِ تہِ۔ اتھ چھِ واریاہ وجوہات۔ اکھ وجہ چھُ یہِ تہِ، ییٚمہِ ساتہٕ یہِ قبر چھِ نا بوسیٖدہ گژھان، کیٛاہ چھِ گژھان؟ بوسیٖدہ گژھان۔ پتہٕ چھُ اللہ تعالیٰ ہس رحم یِوان، سُہ چھُ أمِس صاحبِ قبرس مغفرت کران۔ وۄنۍ اگر سیٖمٹھ آسہِ کٔرِتھ، سُہ ما گژھِ بوسیٖدٕ زٕہٕنۍ؟ ہو مو گژھِ۔